ہتو جمشیدہ، توتہِ ٲسۍ زِ ہا یِمن بیٚنٮ۪ن پننُے ژھوٚر فون اَتھِ کران۔ اہن، اسلامن چھُ ووٚنمُت یِمن واتہِ برابر حصہٕ۔ اسلامن یِمن اجازت چھُ دیُتمُت، تتھ نہ رُکایہِ یِمن کانٛہہ، نہ رُکایہِ یِمن پُلیٖس تہٕ نہ رُکایکھ یِمن ژٕ۔ یِمن چھُ واتان پنُن حصہٕ برابر۔ ادٕ توتہِ ہاو درٛایایے ژےٚ پننہِ بیٚنہِ رٕژ۔ تِمو گٔیایہِ پننٮ۪نٕے پننٮ۪نٕے گرن منٛز آباد، خۄداے کٔرنکھ امہِ اورٕ تہِ آباد۔ نو مگر ژٕ چھُکھ نہٕ تِمن ژھوٚر فونہٕ ہنا تہِ کران۔ خبر بیٚنہِ لال چھما ٹھیٖکھٕے؟ اہن بیٚنہِ زٕ چھے ژےٚ، ژٕ چھُکھ نہٕ کران أکِس تہِ فون۔ یوٗتاہ چھُکھا ژٕ أمِس گُلشنِس کھرٛٮ۪کس تل ہاو؟ کالہٕ ہاو آسہٕ تِم دۄنوَے بیٚنہِ ودان، دپان اسہِ چھُنہٕ بویی پرٛژھان۔ ہتے بوبے، فرصتھٕے نَے چھَم یِوان۔ کپٲری کرکھ فون؟ زن چھُس بہٕ آسان گرِ بِہِتھ۔ بیٚیہِ کتھ چھکھ ژٕ حصس پٮ۪ٹھ ووتمُت؟ ژےٚ چھُیا پیومُت مال یِمن کورٮ۪ن حصہٕ دِنس؟ ادٕ ژٕ کتھٕے چھکھ اسہِ ییٚتہِ کھوژناوان؟ یہِ تِمن حصہٕ واتہِ، نیرِ وَنہِ کٔمِس چھُے وَنُن؟ اَنہِ کھہِ، بہٕ ہاے دِمے تِمن حصہٕ۔ ژےٚ چھُے باسان ظٲہرَتھ جمشیدن ما کھیوٚو سورُے تہٕ اسہِ روٗد کورٮ۪ن کھٮ۪نَے؟ نَے نیر تِمے خۄدایَس حوالہٕ، پننٮ۪ن گرن منٛز بجہِ گٔمژٕ۔ اہنہِ خۄداے کٔرِنکھ امہِ اورٕ تہِ بجہِ۔ ییٚلہِ ژےٚ وۄنۍ یی چھُے باسان، ژٕ مے ترٛاو اسہِ کُنہِ کھرٛیٚکِس تل، ژٕ مے دپ اسہِ بوبے، تۄہہِ چھُو بیٚنٮ۪ن حصہٕ دیُن۔ ادٕ یہِ واتٮ۪کھ تہِ ہن نیٖتن، وۄنۍ کُس چھُ تِمن رُکاوان؟ ژٕ چھکھ دپان ییٚتٮ۪ن تِمن چھُ تھوٚمُت اسلامن حصہٕ تہٕ حصہٕ۔ اہن اسلامن چھُکھ تھوٚمُت حصہٕ تہٕ نیٖتن پنٕنۍ ہن۔ وۄنۍ کٔمۍ دوٚپُکھ تُہۍ مہٕ نیٖوٕے؟ ہتو اسیو چھُ پتہٕے۔ تھاو تو وۄنۍ، اگر تِم حصہٕ نِنی، بیٚچھنس اوپٮ۪کھ بیٚچھنس۔ کم چھُ اورٕ زٔمیٖن، زٔمیٖن مرلہٕ 10 چھے ژےٚ، أتھۍ پٮ۪ٹھ کیٛاہ بیوٚن چھُکھ ژٕ چِکہٕ چاڑ کران؟ اگر مےٚ زیادٕ گوٚژھُکھ کھۄڑ براو، تتھ ہن تہِ دِمے یِمن کورٮ۪ن لیکھِتھ۔ یورٕ چھُے ونان اِنسان سیوٚد، ژٕ ہاو گوٚوُکھ زیادٕ بوٚڑ، ینہٕ ژےٚ أمِس گُلشنس سۭتۍ خانٛدر کوٚرہی۔ ژےٚ ہاو چھِ یِم تٲویٖز کٔرمٕتۍ نا، اَمے چھُنہٕ ژےٚ یِوان موج تہِ وۄنۍ بوزنہٕ کِہیٖنۍ۔ ژےٚ ییٚلہِ مےٚ کوٚرُے بچپن پانہٕ پٮ۪ٹھ لگیو، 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 لگیو۔ اصلی چھِنہٕ پتہٕ اولاد دِوان کِہیٖنۍ مالٮ۪ن ماجٮ۪ن، یِم چھِ پتہٕ دٲلۍ تہٕ دَکَے دِوان۔ خۄداے کٔرِن رحم، خۄداے کٔرِن رحم۔ یورٕ نیوٗ ژےٚ اِنسانَس سیوٚد ؤنِتھ، ژٕ چھُکھ زَن یِوان زٕلہٕ بٔکِس۔ ہتے بوبے، ژٕ کتھ پٮ۪ٹھ چھکھ نار چھکان؟ مے ژےٚ سیوٚدُے ووٚنُے، ژےٚ ووٚنُتھ نا، دوٚپُتھ اسلامن چھُ یِمن تھوٚمُت حصہٕ۔ ادٕ اگر اسلامن حصہٕ چھُکھ تھوٚمُت، ییٖتن نیٖتن، بہٕ کتھ زالہٕ پنٕنۍ قبر بٔلۍ ہنٛگتہٕ منٛگس پٮ۪ٹھ؟ مےٚ ناے چھُے نہٕ تھوٚمُت باغن واغن پٮ۪ٹھ کِہیٖنۍ۔ بہٕ ہاے چھُس خۄدایس حوالہٕ پننیو اتھو زینان پونٛسہٕ۔ بہٕ ہاے چھُس نرِ مٔزوٗرۍ کران، زینان چھُس پونٛسہٕ، پکناوان چھُس گرٕ، دِوان چھُس یِمن شُرٮ۪ن وُرٮ۪ن پونٛسہٕ۔ ادٕ مےٚ چھے تھوٚمُت باغسٕے پٮ۪ٹھ، باغس یِوان کُنہِ کِنۍ پونٛسہٕ، تِم چھُو رٹان تُہۍ۔ وۄنۍ بہٕ باغس پٮ۪ٹھ پکان چھُس تہٕ کیٛاہ چھُس پکان؟ تلے ژٕے وَن، امہِ کھۄتہٕ اگر تِمے حصہٕ نِن نٮ۪صٕب ہن، نٮ۪صبس ہن لاگس بہٕ پانسٕے، اتے آسہٕ پانسٕے رٹان پونٛسہٕ تہِ۔ مےٚ یوٗت کٔرِتھ نرِ زنٛگہٕ پھٕٹان پھٕٹان، لاسٹس چھُم نہٕ پتہٕ میلان کِہیٖنۍ۔ امہِ کھۄتہٕ چھُنہ بہترٕے تِم نِن پنٕنۍ ہن۔ ہتو، ژٕ چھُکھ دپان ظٲہرت، بہٕ چھُس زینان دۄہس رۄپیس 500 تہٕ بس أتھۍ پٮ۪ٹھ پکہٕ بہٕ۔ تہٕ اورٕ ناو لچھن لچھن پٮ۪ٹھ پکان لُکھ، وۄنۍ پککھ ژٕ رۄپیس 500 پٮ۪ٹھ۔ ژےٚ کتیو یی وُنہِ سمجھ پرٛارٕ؟ ییٚلہِ ژےٚ پگاہ شُرۍ زٕ پیٚیہِ نی نکھٕ والنہِ، ییٚلہِ ژےٚ پگاہ جاے پیٚیی بناوٕنۍ نا، ادٕ یی ژےٚ سمجھ۔ ژٕ چھُکھ نا وٕنکٮ۪ن دپان جذباتس منٛز، دِ یِمن حصہٕ تہٕ دِکھ حصہٕ۔ اگر یِم حصہٕ نِنی، ژےٚ نے کُلۍ 20 تہِ روزنی ییٚتہِ۔ اہنہٕ، پتہٕ کیٛاہ ہو کرکھ ژٕ 20 کُلٮ۪ن؟ پتہٕ والہِ ہٮ۪کھا شُرۍ نکھٕ، بدل جاے بنایہِ ہٮ۪کھا؟ تو تھاو تو پرژھے، یَوٕ چھُ روزان نٔو کتھ نَونٕے دۄہن۔ بہٕ تہِ ہا وٕچھٕ وۄنۍ، اگر یِم ژےٚ حصہٕ نِنی تہٕ پتہٕ کیٛاہ کرکھ ژٕ؟ نو کیٛازِ؟ خۄدایس حوالے، باغس یِوان پونٛسہٕ تہٕ لاگان چاننٕے شُرٮ۪ن غنی کھۄر، لاگان مکانس اکھ چیٖز تہٕ بیٛاکھ چیٖز۔ ہتے بوبے، ژےٚ ہے اوسے بہٕ لۄکچار پانہٕ پٮ۪ٹھٕے کھران۔ نے ژٕ مےٚ ٲسٕکھ دِوان دٲلۍ تہٕ دَکہٕ، خبر بہٕ چھُسو تۄہہِ پننُے کِنہٕ ہُتٮ۪ن چھُہوس ڈسٹ بِن وسٹ بِن منٛز اوٚنمُت کُنہِ جایہِ تُلِتھ۔ اہنہِ، آز چھا بروسہٕ تہِ؟ ژےٚ چھُ یِمنٕے پننٮ۪ن کورٮ۪نٕے ہُنٛد ماے۔ اہنہِ، بہٕ تہِ تِمن بوے، تِم تہِ مےٚ بیٚنہِ۔ اولادن چھِ آسان کُنی نظر کرٕنۍ۔ ژٕ ہاے ٲسٕکھ برابر زٕ نظرٕ کران۔ بیٚنٮ۪ن دۄن ٲسٕکھ میانٮ۪ن کران اکھ نظر، مےٚ ٲسٕکھ کران اکھ نظر۔ مےٚ ہاے باسیو لۄکچار پانہٕ پٮ۪ٹھَے۔ بہٕ اوسُس پتہٕ أمِس مٲلِس تہِ وَنان، بہٕ اوسُس دَپان، تۄہہِ ما چھُسو بہٕ کُنہِ جایہِ منٛگتہٕ ونٛگتہٕ اوٚنمُت؟ تُہۍ چھِو نہٕ مےٚ واتنٕے کُنہِ طرفَس۔ اہن، یے گوٚو ستم، کیٛاہ گوم، کیٛاہ گوم؟ وۄنۍ وۄژھیم ژٕ آز، وۄنۍ چھُے مےٚ تِمن حصہٕ دیُن۔ اَدٕ دِکھٕ، ژےٚ کُسُے چھُے رُکاوٹ کرُن؟ وٕچھو وۄنۍ خۄداے کیٛاہ کرِ۔ خۄدایَن چھے وٕنیُک تام کانٛہہ ترٛوومُت، وۄنۍ ترٛایہِ مےٚ دۄن کالَن نہ کھٮ۪موٕے۔ ہتو غنیو، غنیو۔ اگر ژٕ وٕچھکھ أمۍ جمشیٖدن، لیٚکھے ہوت ژارِ أمۍ، باقٕے تھوٚو أمۍ سورُے کینٛہہ ؤنِتھ۔ یِم گٔیو اولاد آسٕنۍ۔ تو أمِس وَنے مےٚ ژھوٚٹُے۔ کالہٕ ہا ٲسٕنۍ یہِ مےٚ رۄف کران فون بِچٲرنہٕ۔ دَپان ٲسٕم، جمشیٖد صٲب چھا ٹھیٖکھٕے؟ سُہ چھُنہٕ وۄنۍ فونہ وونہ تہِ کران کِہیٖنۍ، اوترٕ تام اوس کران۔ تٔمِس ما کینٛہہ ملال گوٚمُت بیٚنٮ۪ن ہُنٛد؟ اَسہِ ووٚنُس کوٚرُس نہٕ کِہیٖنۍ۔ تہٕ وۄنۍ گٔیَس بہٕ أمِس جمشیٖد صٲبَس۔ مےٚ دوٚپُس، ہتو یِمن بیٚنٮ۪ن آس فون کران، یِمن چھُ بٔڑ وۄمید آسان، اَسہِ چھُ بوے زِندٕ۔ خۄدایَس حوالہٕ۔ فونہ آسکھ کران، خبرا وبرا پرٛژھٕنۍ بس۔ بیٚیہِ دوٚپمس، یِمن چھُ اسلامن تھوٚمُت حصہٕ پنُن۔ مےٚ دوٚپ، امہِ سۭتۍ کرکھ فون۔ نو، سُہ ووت نا دۄنۍ دۄنۍ پھلٮ۪ن۔ ہے، نیر دِکھ حصہٕ، ژٕ کٔمِس چھکھ ییٚتہِ کھوژناوان؟ ہتے ساجہ، ژےٚ کھوڑتھن نہ یہِ تالہِ پٮ۪ٹھ۔ أمِس اوسُس بہٕ کھرٛٮ۪کھ کران نہ۔ ژٕ ٲسٕکھ یِوان سۭتی۔ مہ وَنُس کینٛہہ، مہ وَنُس، یے شُر، یے شُر۔ اہن، یوٚت کال أمۍ گونٛژے ہوت تھایہِ، أمۍ دوٚپ ظٲہرت نہ، بہٕ چھُس کیٛاہ تام بلاے۔ أمِس اوسُس بہٕ کران تلہٕ پتہٕ شلکھ، مگر ژٕے ٲسٕکھ مےٚ رُکاوان۔ وٕنکٮ۪ن وۄتھِ ہا اَسہِ یہِ واپس۔ ییٚلہِ أمِس بچپنس منٛز آسہِ ہا نہ اصل ٹاسراے کٔرمٕژ، چوب آسہِ ہن مےٚ أمِس دِتمٕتۍ، ادٕ آسہِ ہا وٕنکٮ۪ن أمِس سمجھ یِوان مول موج کتھ چھُ ونان۔ اوسُس ونان ہتے درس گاہ گژھ تہٕ ٲسٮ۪س تتھ تہِ ونان، مو مو، وۄنۍ چھا أمۍ سٕے نیوکھے رٔٹِتھ ؤٹِتھ تہٕ پتہٕ کیٛاہ بنہِ؟ اہنہِ ٲسٕکھ نہٕ کینٛہہ دِوان کرنہٕ۔ لاسٹس چھُ پتہٕ تِم یی کران، ییٚلہِ أمۍ میون آسہِ ہا نہ مونمُت، بہٕ ہا ہاوہاے ژےٚ، یہِ ہاے نژاوہن بہٕ زنٛگن پٮ۪ٹھ۔ ہتو غنیہ، ژےٚ تہِ ہاو چھُے مےٚ باسان ٲخری لمحہ چلان۔ ژٕ تہِ ہاو چھُکھ ونان اورُک یورُک۔ ژےٚ تہِ چھے وۄنۍ تگان کتھ کرٕنۍ۔ یوٗت چھُکھ ژٕ وۄنۍ بڑیومُت۔ تو دِکھ بلاے۔ وَلو اَسہِ کیٛاہ، أسۍ ہو کھٮ۪وان پنٕنۍ بتہٕ پلیٹ۔ خۄداے تھٲینم پننٮ۪ن زنٛگن پٮ۪ٹھ کھڑا۔ باقٕے نہ چھُے مےٚ کِہیٖنۍ۔ وۄنۍ خۄدایس حوالہٕ، پانے چایہِ دام تہِ کران، بتہٕ تہِ رنان۔ بہٕ نَے چھَس أمِس گُلشنس تام تھاونٕے۔ گۄڈٕ اگر أمِس تام تھاوو تہٕ تیٚلہِ چھُ کھیوٚنُے ہوت۔ یے دۄن أچھن مےٚ کھران۔ اَمہِ سۭتۍ زَن ملکٕلۍ موت چھُ میون کِچنَس منٛز اَژُن پٮ۪وان سیوٚد۔ ییٚلہِ بہٕ کِچنَس منٛز چھَس تَران، یا اگر بہٕ پنٛنِس أمِس جمشید صٲبَس سۭتۍ کَتھ چھَس کَران، اَمہِ سۭتۍ چھُ سیوٚد ملکٕلۍ موت یِوان۔ أمۍ ٲسۍ لَگہِ بَلاے جُدا کَرنَے، جُدا کَرنَے أمۍ اَصلی أمی۔ أمی کٔرۍ أمِس تٲویٖز نہ، یوٚت کال نہٕ یہِ زٕ کَتھٕ چھُ میٛٲنۍ مانان۔ ہتے وَلَے، یہِ ہا کَرِ وۄنۍ وقتٕے فٲصلہٕ، کیٛاہ گژھِ تہٕ کیٛاہ گژھِ نہٕ۔ ییٚلہِ وۄنۍ أمِس بیٚیِس گٔدرَس أسۍ خانٛدر کَرو نا، اَدٕ ہاے پھٹن پَتہٕ ییٚتہِ بانہٕ۔ ییٚلہِ بیٛاکھ نۄش سٲنِس گَرَس منٛز اَژِ، بہٕ ہاوَے ژےٚ ورلڈ وار کَتھ چھُ وَنان۔ اَکہِ طرفہٕ تہِ آسن دیٖگچہِ وَسان تہٕ بیٚیہِ طرفہٕ۔ اس لیے چھُ کَرٕنۍ کٲمٕے۔ اگر خۄدایَس حوالہٕ اَتھ باغ زَڑِ پونٛسہٕ آے یِہُس اَصٕل، أسۍ ہے کَرو کٲم نا، أسۍ ہے نِمو أمِس جمشیٖدَس الگ کُنہِ جایہِ مکان بَنٲیِتھ۔ بیٚیہِ ہے تُکنُے خۄدایَس حوالہٕ، نہ چھُ ہَش نۄش ٹٮ۪نشَنٕے نہ کِہیٖنۍ۔ پَتَے کَرو أمِس اَکہٕ ننٛدَس۔ وٕچھو وۄنۍ تٔمۍ سٕنٛز زنان زن ٲس بِچٲر پتہٕ ٹھیٖک۔ سۄ نۄش زن درٛاے پتہٕ اصٕل، تیٚلہِ بیٚہہ ژٕ پتہٕ تٔمۍ سٕے سۭتۍ۔ حالس چھُ وُنہِ تٔمِس کرنَے، وُنہِ چھِ کتھٕے اورٕ یورٕ چلان، بلکہِ زن گوٚو صحیح۔ اتے بیٚہکھ پتہٕ ژٕ تٔمۍ سٕے نِش، بیٚیہِ چھُ